دَپیٛامَے، یُس یہِ رایہِ مُرامہ چھِ، اَتھ پٮ۪ٹھ بارِ کیفیت کُس وقف چھُ گژھان، تَتھ صوٗرتَس منٛز سُہ راگ گژھِ پوٗرٕ کِنہٕ باریٖک، یی اوس مسلہٕ۔ کَتھ صوٗرتَس منٛز؟ رایہِ مُرامہ یُس چھُ، بارِ کیفیت کُس وقف گژھِ، اور تَتھ وقف کِس صوٗرتَس منٛز گژھِ یہِ پوٗرٕ کِنہٕ باریٖک؟ اَدٕ حظ، صاف چھُ، مےٚ چھِ تُہٕنٛز آواز ژٔٹِتھ، صاف ؤنِو، بہٕ چھُس تُہُنٛدُے بوزان، مگر ؤنِو صاف۔ دوٚپُم، رایہِ مُرامہ چھُنہ؟ اَہَن حظ۔ اَتھ بارِ کیفیت کُس وقف گژھِ اَتَتھ؟ اور تَتھ صوٗرتَس منٛز گژھِ راگ پوٗرٕ باریٖک؟ ؤنِو، مسلہٕ آوا سمجھ؟ دَپان اُردو پٲٹھۍ ؤنِو، اُردو پٲٹھۍ۔ مےٚ چھُ تُہُنٛد مٔنٛزِم لفظ سمجھ تران کینٛہہ، اُردو پٲٹھۍ ؤنِو۔ تۄہہِ چھُنہ کٲشُر یِوان سمجھی؟ تۄہہِ چھُنہ کینٛہہ مٔنٛزِم لفظ چھُ سمجھی تران، وۄنۍ کیٛاہ وقف؟ دوٚپُم، رایہِ مُرامہ چھُنہ، رایہِ مُرامہ۔ باعتبارِ کیفیت ییٚلہِ اَتھ پٮ۪ٹھ کُس وقف چھُ گژھان، باعتبارِ کیفیت۔ باعتبارِ کیفیت کون سا وقف اس پر ہوتا ہے اور اس صورت میں وہ راگ پورا ہوگا یا باریک؟ ٹھیٖک۔ یی ؤنۍ تو۔ آپ وقفِ روم کے بارے میں پوچھ رہے ہیں، رائے مرامہ کے بارے میں پوچھ رہے ہیں؟ رایہِ مُرامہ۔ ٹھیٖک، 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 ٹھیٖک۔ حضرت، حضرت، حضرت۔ ؤنِو۔ یہِ چھُ تجویٖدُک قٲیدٕ، یہِ چھُ اصوٗلِ تجویٖد یُس دوٚیِم چھُ، تَتھ منٛز چھُ یہِ قٲیدٕ۔ اَہَن حظ۔ میں انشاءاللہ نظر دِتھ وَنہو تۄہہِ بہٕ یہِ اَمیُک فوٲیِد، کیونکہ اَمیُک استعمال چھُ واریاہ کم گژھان اور خاص کر نورانی قٲیدَس منٛز چھُنہٕ اَمیُک زیادٕ تذکرٕ یِوان کینٛہہ۔ تہٕ بہٕ وَنہٕ۔ یی چھُنہ آسان، یی چھُنہ حظ آسان۔ اکھ سیکنڈ پیٚیِو۔ یہِ چھُ اصوٗلِ تجویٖد دوٚیمُک مسلہٕ، چھُنہٕ کانٛہہ مسلہٕ کینٛہہ۔ اولُک ٲسۍتن، دوٚیمُک ٲسۍتن، یُس مُفتی صٲب آسہِ، تَس گوٚژھ تیٚلہِ معلوٗم آسُن، یُس یوٗتاہ بوٚڑ چیلنج کرِ نا، دَپہِ، یِمن چھُنہٕ بریلویَن قرآنٕے پَے، یِمن چھَنہٕ نوٗنۍ کُتنٕے پَے۔ حضرت، وٕچھِو، حضرت، اگر نہٕ واضح تعریٖف، مطلب، دَپو، بالکل کِتٲبی کہِ کم از کم مطالب تہٕ مفہوٗم چھُ توتہِ تَمیُک پتہ۔ کَتہِ چھُ پَے؟ تۄہہِ دوٚپوُ نا، أسۍ دِمو نظر، أسۍ وٕچھو کیٛاہ چھُ۔ مےٚ ووٚن نا کہِ مےٚ فونَس پٮ۪ٹھ تۄہہِ، مےٚ دوٚپ کم از کم اصطلٲحی تعریٖف، اگر نہٕ بعضی الفاظن منٛز پتہ کینٛہہ، کم از کم مفاہیٖم چھِ تَمِکۍ پتہ، رایہِ مُرامہ یا وقفِ روم، وقفِ بالاشمام، یِم کَتھ چیٖزَس چھِ وَنان، کم از کم یِم چیٖز، یہِ مفہوٗم چھُ پتہ آسان۔ پتہٕ نہٕ بالکل۔ وقف، یہِ رایہِ مُرامہ کَتھ چھِ وَنان؟ ہاں؟ کَتھ چھِ وَنان؟ رایہِ مُرامہ کَتھ چھِ وَنان؟ ہیلو؟ رائے مرامہ کہتے ہیں وقف کرتے وقت آخری حروف کی حرکت کا کچھ حصہ بہت ہلکی آواز کے ساتھ ادا کرنا۔ نہیں، نہیں، رائے مرامہ کسے کہتے ہیں؟ کیا رائے مرامہ؟ رائے مرامہ کسے کہتے ہیں؟ اچھا، راے، وۄنۍ چھُ، یہِ چھُ تعریٖف چھےٚ یہِ درست کِنہٕ مےٚ چھُ وۄنۍ چھُنہ پَیی، وۄنۍ چھُنہ رایہِ مُرامَس پٮ۪ٹھ چھُنہ وقف، باعتبارِ کیفیت گژھان واریاہ وقف۔ دَپیٛام نا، کُس وقف گژھِ؟ اور یہِ تعریٖف یُس تۄہہِ کوٚروٕ، یہِ کَمہِ وقفٕچ چھِ؟ تِمو منٛز کَمہِ وقفٕچ تعریٖف چھِ یہِ؟ ہاں۔ کیٛاہ، بیٚیہِ ؤنِو، بیٚیہِ ؤنِو تُہۍ حضرت۔ دوٚپُم، رایہِ مُرامَس پٮ۪ٹھ یُس یہِ تعریٖف کوٚروٕ تۄہہِ، یہِ کَمہِ وقفٕچ تعریٖف چھِ باعتبارِ کیفیت؟ نہ، یہِ چھُ گژھان زیر یا پیش کی صورت میں، یہِ ما گژھِ أکسٕے صوٗرتس منٛز ما گژھِ یہِ؟ دوٚپُم، باعتبارِ کیفیت کُس وقف گژھِ رایہِ مُرامَس پٮ۪ٹھ؟ تُہۍ نے وَننہٕ، تُہۍ کیٛازِ چھِو یورٕ ہے حضرت، تۄہہِ چھو وٕنۍ دٔپِو تُہۍ، ہے، تُہۍ چھِو اَپُز وَنان، تُہٕنٛز کَتھ چھِ کٹ کٹ کے، کھٹ کھٹ چھِ تُہٕنٛز کَتھِ گژھان۔ بہٕ چھُس دَپان، رایہِ پٮ۪ٹھ کُس وقف گژھِ؟ رایہِ مُرامہ پٮ۪ٹھ کون سا وقف ہوگا باعتبارِ کیفیت؟ وباللہ چھِ تُہٕنٛز کَتھ یِوان کٹ کٹ کٔرِتھ، بیٚیہِ کٔرِو نَیہِ فون۔ ہیلو۔ اہن حظ۔ یعنی فونٕے تُلان، تۄہہِ کیٛاہ؟ میون۔ ہیلو، مسلہٕ آو حظ وۄنۍ سمجھ؟ تُہۍ چھِو فرماوان کہِ گۄڈٕ کَرو تۄہہِ یہِ کہِ رایہِ مُرامہ کَتھ چھِ وَنان، تَمِچ تعریٖف کٔرٕو مےٚ حضرت تۄہہِ۔ دوٚپیام، رایہِ مُرامَس پٮ۪ٹھ باعتبارِ کیفیت کُس وقف گژھِ؟ تَتھ چھِنہ مُختٔلِف حالات حظ، أکسٕے حالتَس منٛز ما گژھِ وقف حظ؟ تُہۍ ؤنِو، باعتبارِ کیفیت کُس وقف گژھِ رایہِ مُرامَس پٮ۪ٹھ؟ وٕچھ سا، رائے مرامہ مقطوع یا مضموم ہو تو را پور ہوگی، جیسے والعصر۔ بہٕ چھُس دَپان، رایہِ مُرامَس پٮ۪ٹھ کُس وقف، وقفُک ناو ؤنِو تُہۍ، باعتبارِ کیفیت کُس وقف گژھِ؟ مےٚ نہ چھُ وَننُے را پوٗر گژھِ یا باریٖک گژھِ، تَتھ سۭتۍ نہ چھِ مےٚ کَتھٕے۔ یُس رایہِ مُرامہ چھُ، باعتبارِ کیفیت کُس وقف گژھِ تَتھ پٮ۪ٹھ؟ رائے مرامہ؟ رایہِ مُرامہ، رایہِ مُرامہ آپ کو معلوم ہے؟ آ، بالکل حظ، مےٚ تعریٖف کٔرٕو تۄہہِ وۄنۍ، مےٚ چھُ ٹھیٖک چھُس نا وَنان کہِ اسی پر جب وقف کریں گے تو کون سا وقف ہوگا باعتبارِ کیفیت؟ آ، ووٚنُن مےٚ، بہٕ کیٛاہ چھُس وٕنِس تام وَنان یہِ؟ ؤنِو کُس وقف، ناو ؤنِو۔ ووٚن نا رائے مرامہ، جس پر وقف کیا گژھِ۔ نہیں، نہیں، کون سا وقف، کون سا وقف ہوگا اسی پر؟ ہاں؟ باعتبارِ کیفیت کون سا وقف ہوگا رایہِ مُرامہ پر؟ ہے حضرت، مےٚ ووٚن نا، تَمِچ چھِ مُختٔلِف صوٗرت، وۄنۍ کَرِ نا مےٚ بیان۔ کُس مُختٔلِف صوٗرت؟ جیسے کہ مضموم اور مفتوح کی صورت میں یا مکسور کی صورت میں۔ مفتوح کی صورت میں رائے مرامہ ہوگا ہی نہیں۔ مفتوح کی، نہیں، مفتوح، دیکھیے، مفتی صاحب، آپ سنیے، رائے مرامہ جو ہے نا، وہ مفتوح میں ہوتا ہی نہیں ہے۔ جہاں حروف مفتوح ہو، را مفتوح ہو، وہاں رائے مرامہ ہوگا ہی نہیں۔ حرف مفتوح ہو یا مضموم ہو تو را پُر ہوگی۔ مےٚ ووٚن تی۔ نہیں، نہیں، پُر کہاں؟ میں کہتا ہوں رائے مرامہ، رائے مرامہ کس جگہ ہوتا ہے؟ اس وقت اس کا اعراب کیا ہوگا رائے مرامہ کا؟ اس را کا اعراب اس وقت کیا ہوگا جب را مرامہ ہو؟ رائے مرامہ کی تعریف، رائے امر اس تعریف کیوں؟ آپ کیوں تعریف کرتے ہو؟ میں نے تھوڑی کہا آپ کو تعریف کرنے کے لیے۔ ووٚنمو نا، جیسے رائے مرامہ بھی اپنی حرکت کے مطابق پُر یا باریک پڑھی جاتی ہے، جیسے مثلاً والفجر کی را۔ یہِ کیٛازِ چھُ؟ وٕچھ حظ، بہٕ چھُس وَنان تۄہہِ، رائے مرامہ گژھِ نہٕ ییٚتٮ۪تھ مفتوح آسہِ۔ وۄنۍ ییٚتٮ۪تھ یہِ چھُ گژھان صرف ییٚتٮ۪تھ مکسوٗر آسہِ۔ مکسور پر، وقف بالروم کہا گیا تو باریک، جیسے نورٌ کی را، وقف بالروم کہا گیا۔ بوٗزِو، جو آپ نے تجوید سامنے رکھ کر آپ اسی پر پڑھتے ہو۔ مےٚ چھُنہٕ واللہ، مےٚ چھِ پٔتِم، مجھے حفظ کا یاد ہے حضرت۔ نہیں، نہیں، آپ سامنے رکھ کر پڑھتے ہو، اسی لیے اردو میں پڑھتے ہو۔ ہٮ۪کو بیان کٔرِتھ۔ نہیں، بہٕ چھُس وَنان رائے مرامس پٮ۪ٹھ باعتبارِ کیفیت کُس وقف گژھِ؟ بہٕ چھُس نا مختلف صورتہٕ تَمہِ چہِ بیان کُس مختلف صورت؟ تُہۍ چھِو سمجھان، تُہۍ چھِو سمجھان یہِ طرح۔ مختلف صورتہٕ نے چھے یار، اس میں کوئی مختلف صورت نہیں ہے۔ مےٚ کَرِ نا پننہِ صورتہٕ، اَتھ چھِنہ پننہِ صورت حظ۔ کُس صورت چھِ؟ مرامہ کی تو اپنی صورتیں ہیں۔ کتنی صورتیں؟ وہ مکسور اور مضموم کی صورت میں۔ مکسور اور مضموم کی صورت میں کیا ہوگا؟ ہے، بہٕ چھُس نا تۄہہِ تعریٖف کران، تۄہہِ چھُو نہٕ سمجھی تران۔ پوٗرٕ کَتہِ یی رائے مرامہ پرنہٕ وۄنۍ؟ حرکت کیٛاہ، کُس حرکت یی پوٗرٕ پرنہٕ؟ مفتوح کی صورت میں جیسے مفتوح۔ ایک صورت، دوسری ایک صورت یہ، جیسے نورٌ کی را پر وقف بالروم کہا دیا جائے تو را پُر پڑھی جائے گی۔ اصل میں دو مسئلے ہیں۔ نہ، نہ، نورٌ کتہِ چھُ مفتوح؟ مےٚ دوٚپ کہ دو جگہ را پوری پڑھی جائے گی۔ ایک صورت میں، زٕ صورتہٕ چھِ، اکھ چھُ باریک کی صورت میں، ایک ہے پُر کی صورت میں۔ پوٗرٕ، پوٗرٕ، آ، سُے رائے مرامہ کر گژھِ پوٗرٕ؟ تی چھُس نا بہٕ تہِ وَنان، تَمیُک سُے اعراب ؤنِو۔ ہاں؟ بہٕ چھُس وَنان، رائے مرامہ کَتٮ۪تھ گژھِ پوٗرٕ، سُہ اعراب ؤنِو۔ حضرت، زٕ صورتہٕ کَرِ مےٚ نا تۄہہِ بیان۔ وۄنۍ پوٗرٕ چھُس بہٕ وَنان، تَمہِ ساتہٕ کیٛاہ آسہِ اعراب رائے مرامس پٮ۪ٹھ؟ کَتھ صورتس منٛز؟ ییٚلہِ سُہ پوٗرٕ گژھِ۔ ییٚمہِ ساتہٕ رائے مرامہ پوٗرٕ گژھِ، تَمہِ ساتہٕ کُس اعراب؟ میون سمجھ تران حضرت کینٛہہ، یا چھُ تۄہہِ چھُو نہٕ یاد، بوٗزِو، بوٗزِو، تۄہہِ نَے چھُو سمجھی تران، تۄہہِ دوٚپوُ اَتھ چھِ صورتہٕ، أکِس منٛز چھِ یہِ پوٗرٕ گژھان، أکِس منٛز باریک۔ آپ نے کہا نا کہ اس کی بہت ساری وجوہات ہیں، وجہ ہیں جس میں وہ پورا باریک پڑھا جائے گا۔ آپ پُر کی مثال دیجئے جس سے میرے سمجھ میں یہ آئے گا کہ یہ را پُر ہوگی، یہ رائے مرامہ ہونا چاہیے۔ تُہۍ چھِو دَپان مطلب وقف کی صورت مجھے یہ۔ ہاں، یِتھ کٔنۍ تۄہہِ نورٌ، والفجر، ایسے ہی کوئی مثال دو، یُس رائے مرامہ آسہِ، پَتہٕ گژھِ پوٗرٕ۔ ٹھیٖک۔ ہاں، دِیِو۔ ایک تو اس کی، کیا کہتے ہیں، باریک والے میں جیسے قدیرٌ کی، باریک کہاں ہے؟ باریک چھوڑو آپ، باریک مجھے سمجھ میں آ گیا، والفجر۔ پُر۔ ٹھیک۔ پُر کی مثال آپ دیں۔ اَتھ پٮ۪ٹھ ہے آسہِ یہِ دوٚیمِس تجویٖدس پٮ۪ٹھ۔ نورٌ کی مثال میں نے آپ کو دی، دوسری، دوٚیِم مثال دِژ مےٚ والفجر۔ سُہ تہِ چھُ، وٕچھ حظ، وٕچھ حظ، یُس تۄہہِ تجویٖد چھُنا برونٛٹھ کَنہِ، اَتھ پٮ۪ٹھ چھُ یِہوٚے اَکھ والفجرٕچ مثال، باقٕے چھُنہٕ اَتھ پٮ۪ٹھ نہ، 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 واللہ العظیم، ژٕ کر ویٖڈیو کال، بہٕ چھُس اُستادَن ہِنٛدِس روٗمَس منٛز، ژٕ کیٛاہ بیکلٲزی چھُکھ وَنان؟